وۄنۍ گۄڈٕ کیٛاہ چھِ وَنان قرآن پاکَس منٛز، سُہ کُس سوٗرٕ چھُ یُس قرآنُک دِل چھِ وَنان؟ کیٛاہ چھُس ناو؟ سورۃ الیاسین۔ سُہ کُس سوٗرٕ چھُ یَتھ سوٗرَس نہٕ بسم اللہ الرحمن الرحیم چھُ کِہیٖنۍ؟ سورۃ التوبہ۔ اچھا، سُہ کُس سوٗرٕ چھُ یَتھ سوٗرَس گۄڈٕنٮ۪تھ چھُ بسم اللہ الرحمن الرحیم دۄیہِ لَٹہِ، یَتھ منٛز دۄیہِ لَٹہِ چھُ یِوان بسم اللہ الرحمن الرحیم؟ سورۃ النمل۔ سورۃ؟ سورۃ النمل۔ نمل، شاباش۔ سُہ کُس سوٗرٕ چھُ قرآن مجیدس اندر، کیٛاہ چھِ وَنان، یُس ساروی کھۄتہٕ بوٚڑ سوٗرٕ چھُ؟ سورۃ البقرہ۔ سورہ بقرہ۔ قرآن پاکس منٛز کس نبی سٕنٛز ذِکر چھِ زیادٕ؟ حضرت موسیٰ علیہ الصلوۃ والسلام۔ حضرت موسیٰ۔ قرآن پاکُک آغاز کمہِ سوٗرٕ سۭتۍ چھُ گوٚمُت؟ لیلۃ القدر۔ قرآن پاکس منٛز کۭتہن انبیاء کرامن ہُنٛد ناو چھُ؟ 37۔ دُنیا کۭتہِ لٹہِ رُکیو وُنِس تام؟ چار بار۔ جب اللہ کے رسول صلی اللہ علیہ وسلم معراج پر تشریف لے گئے تھے۔ واقعہ؟ جب حضرت بلال حبشی رضی اللہ تعالیٰ عنہ نے فجر کی اذان نہیں دی تھی۔ جب حضرت فاطمہ رضی اللہ تعالیٰ عنہا کے سر سے دوپٹہ ہٹ گیا تھا اور دو بال نظر آ رہے تھے۔ جب حضرت نبی کرم اللہ وجہہ کی اصل کُس؟ جب حضرت علی کرم اللہ وجہہ کی عصر نماز قضا ہو رہی تھی۔ سُہ کُس پیغمبر چھُ یُس گاڈِ ہٕنٛدِس شِکمس منٛز 40 دۄہن اوس؟ حضرت یونس علیہ الصلوۃ والسلام۔ سُہ کُس پیغمبر چھُ یُس ماجہِ ورٲے زاو؟ حضرت آدم علیہ الصلوۃ والسلام۔ ذبح کرنہٕ نِش کُس پیغمبر بچو؟ حضرت اسماعیل۔ کٔمۍ سٕنٛدٮ۪ن پایہِ مُبارکن درٛاو آبِ زمزم؟ حضرت اسماعیل علیہ الصلوۃ والسلام۔ سُہ کُس پیغمبر اوس ییٚمہِ سٕنٛدۍ، کیٛاہ چھِ وَنان، تھپھ کرنہٕ سۭتۍ تہِ اوس شِشتٕر تَمہِ آیہِ پِگلان، ییٚمہِ آیہِ آب چھُ وَسان قطرٕ قطرٕ؟ حضرت داؤد علیہ السلام۔